فاینٔلی دوستو، مےٚ أنۍ پنٕنۍ نوٚو بایِک۔ تُہۍ ہیٚکِو یہِ بایِک وٕچھِتھ۔ بایِک چھِ زبردست۔ یہِ چھُ اَمیُک اونر۔ رَٹ سا یارا باقی پونٛسہٕ۔ راسِک بھائی نکلو، آرام آرام سے جانا، ٹھیک ہے؟ آرام سے چلانا، آرام سے، آرام سے، آرام سے، آرام سے۔ باقی مےٚ چھِ رَٹٕنۍ کیٹل اَکھ۔ کیٹل ہیٚژ مےٚ اَوَے، کیٛازِکہِ مےٚ آسہِ نا خانٛدر کَرُن 2، 3 ؤرۍ، 4 ؤرۍ، تَتہِ آسہِ نا ریٹ زیادٕ، تَتہِ آسہِ چیٖزَن ریٹ زیادٕ، تَوَے رَٹہٕ بہٕ آزَے کیٹل۔ آزَے تھاوو ہٮ۪تھ، سُچ چھُنا، بیٚیہِ تھاوٕ بہٕ واریاہ سسٹم أنِتھ، پرٛٮ۪تھ کینٛہہ۔ خانٛدٲری میٛٲنۍ گژھِ گژھُن آسان۔ ژٕ کٔرِن عٲش، ژٕ کٔرِن عٲش زندگی منٛز، چھُنہٕ حظ؟ فائنلی گائز، ہماری بریانی آ چکی ہے۔ بھائی نے ہمارے لیے بریانی لائی، اب ہم کھائیں گے بریانی۔ بھائی، اس میں کیا ڈالا آپ نے؟ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسن سٲلِم ٹھیٖک۔ Welcome back to my another new vlog. اُمید چھُس کران تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ فاینٔلی، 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 مےٚ أنۍ پننہِ بایِک۔ تُہۍ ہیٚکِو وٕچھِتھ، نوٚو بایِک أنۍ مےٚ آزَے، دوٗم 3ٕچ بایِک۔ بہٕ چھُسو مزاق کران۔ یہِ چھُ عاقب بھاے یِنۍ بایِک۔ عاقب بھاے۔ السلام علیکم۔ وعلیکم السلام، اور سناؤ بھائی؟ بس بالکل ٹھیٖک۔ تُہۍ چھِو ٹھیٖک، صحت چھا بس ٹھیٖک؟ عاقب بھاے چھُ وَنان أسۍ گژھو بیٚیہِ پنجاب۔ اوترٕ ٲسۍ نا أسۍ پنجاب گٔمٕتۍ، 5-6 دۄہَن ٲسۍ نا گٔمٕتۍ؟ انشاءاللہ، انشاءاللہ، میں ودن 5 ڈیز یا 10 ڈیز میں پھر سے جاؤ گے؟ پھر سے جاؤں گا پنجاب۔ پتہٕ یِمہٕ بہٕ ونٹر پتہٕ، مارچ پتہٕ۔ تو باین ہُنٛد گژھِ آسُن سپورٹ۔ بھیا کون سی بات ہے، أسۍ اَنو سیوٚد تھار ہا تھار۔ باقی چینلہِ پٮ۪ٹھ اگر نٔوۍ چھِو، چینل کٔرۍزیو سبسکرائب ضروٗر۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ اَسہِ آو مہمان، یہِ چھُ وٕنکیٚس پانے ویٖڈیو تُلان۔ کمل چھِ پٮ۪وان مہمانس ترٛاوٕنۍ، لیکن مےٚ رٔٹ کمل پانس۔ تو گۄڈٕنیتھ گوٚو پنُن پان، پتہٕ گوٚو مہمان۔ فی الحال لٔگۍ أسۍ بتہٕ کھیٚنہِ۔ راسِک بھائی نکلو، آرام آرام سے جانا، ٹھیک ہے؟ آرام سے چلانا، آرام سے، آرام سے، آرام سے، آرام سے۔ بایِک چھِ زبردست لمان، یہِ چھِ رف پکان زبردست۔ تو دوستو، فی الحال درٛایس بہٕ چکر کرنہِ عاقب بھاے بایکہِ پٮ۪ٹھ۔ بایِک اَنٕنۍ چھِ مےٚ اکھ ڈرٛیٖم، انشاءاللہ اَنہٕ بہٕ جلدی پننہِ بایِک تہِ۔ تُہُنٛد گژھِ آسُن ہمیشہ سپورٹ، باقی بایِک کُس چیٖز چھُ۔ سو گائز، راسِک بھائی جو ہے گھوم کے آ چکے ہیں، وہ آ رہا ہے آگے سے، دیکھ رہے ہو؟ تو راؤنڈ وغیرہ کر کے آ گئے ہیں، تو ابھی اس سے پوچھتے ہیں کہ کیسا مزہ آیا بائک چلانے میں۔ راسِک بھائی، کیُتھ مزہ وزہ آو؟ بایِک چھِ زبردست لمان۔ نہ، یہِ کر اکھ مِنٹ بنٛد۔ کیُتھ مزہ وزہ آو ژےٚ؟ بایِک چھِ زبردست لمان۔ وۄنۍ کِژھ باسے ژےٚ؟ زبردست حظ، وۄنۍ چھا ژےٚ ہیٚنۍ کِنہٕ نہ؟ انشاءاللہ اَنہٕ بہٕ پننہِ بایِک جلدی۔ تو گائز، مجھے کوئی بائک سیل وغیرہ نہیں کرنی، مجھے پتہ ہے جو یہ ویڈیو دیکھتے ہیں ان کا بھی بس، مجھے پتہ ہے جو یہ میری یوٹیوب فیملی ہے، فیس بک فیملی ہے، وہ بھی مجھے بس یہی بتاتی رہتی ہے کہ عاقب بھائی، آپ بائک سیل نہیں کرنا، بائک آپ کی بہت اچھی ہے، تو بائک میں کیوں یار سیل کروں؟ میں آیا تھا راسِک بھائی کے پاس، ہم دن کو ایسے انجوائمنٹ کرنے کے لیے آئے تھے، کوئی بائک سیل نہیں کرنی تھی۔ راسِک بھائی، ژٕ کیٛاہ چھُکھ وَنان اَتھ بارَس منٛز؟ بہٕ کٕنہٕ نا بایِک کِنہٕ نہ؟ ژٕ اوسُکھ وَنان بہٕ کٕنہٕ بایِک، لیکن ژٕ مہ کٕن بایِک کینٛہہ۔ یہِ اوس اوترٕ پٮ۪ٹھ وَنان بہٕ کٕنہٕ بایِک، تو مےٚ چھِ واریاہ وَنان لُکھ، یہِ چھِ بایِک چلاوان، ہُپٲرۍ گُزریوس فادر، مگر اوکُن چھُنہٕ دھیان دیُن کینٛہہ، خۄدا صٲب کَرِ سہلٕے، بایِک مہ کٕن ژٕ کینٛہہ۔ دوستو، احسان بھاے تہِ آو، یہِ چھُ پَکان آز پھٮ۪رَن لَگٲوِتھ۔ پھٮ۪رَن لَگٲوِتھ کیٛازِ چھُکھ ژٕ پَکان آز؟ بھیا، موسم چھُ 3 دۄہ پٮ۪ٹھ کنٹِنیو خراب، کیٛاہ چھا؟ بِلکُل صحیح۔ مےٚ دوٚپ آز مےٚ چھُ باسان، ژےٚ چھُے دود، ژےٚ چھُے أچھ تھوڑا زٕزریمژٕ ہِش، ہا؟ ہے، یہِ چھِ پَیی کَمہِ سۭتۍ چھِ گژھان۔ بِلکُل صحیح، أمِس چھِ آسان راتَس ؤرٕک تَوَے۔ تو گایز، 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 وٕنکیٚنَس چھِ اَسہِ گژھُن کُپوارہ۔ کُپوارہ چھِ اَسہِ کینٛہہ کٲم۔ پھٮ۪رَن چھُ بٲے آز لَگومُت۔ زبردست پھٮ۪رَن یار۔ ایک بار جب پھٮ۪رَن لگاتے ہیں نا، پھر من نہیں کرتا بھائی پھٮ۪رَن نکالنے کا۔ بِلکُل صحیح۔ تو وٕنکیٚنَس چھِ اَسہِ گژھُن کُپوارہ۔ یہ بندہ بھی ابھی یہی ہے۔ میں نہیں آ رہا کپوارہ۔ یہِ تہِ چھُ وٕنکیٚنَس ییٚتی، یہِ تہِ یی کُپوارہ۔ کُپوارہ تام یی اَسہِ سۭتۍ، پَتہٕ چھِ أمِس گَرٕ نیرُن۔ چٲنۍ بایکہِ کیٛاہ ناو چھُ؟ کارتوس۔ چانہِ کیٛاہ چھُ ناو؟ چیری۔ یِمن شوٗبہِ نہٕ یہِ ناو کینٛہہ۔ یَتھ چھُ تھاوُن ناو بُلہ حبیب اللہ۔ بُلہ پٕلس حبیب اللہ۔ دوستو، وٕنکیٚنَس وٲتۍ أسۍ کُپوارہ۔ احسان بھائی چھُ موٗڈ آف۔ ژٕ کیٛازِ چھِ یارا موٗڈ آف؟ کیٛاہ وَنَے یار، پریشٲنی خدا کی قسم یار۔ کیٛاہ پریشٲنی؟ ژٕ وَن تہٕ مےٚ تہِ کیٛاہ پریشٲنی چھِ ژےٚ؟ ژےٚ کوٚرُتھ فون یار، مےٚ تُل فون۔ یہِ اوس نا بایکہِ پٮ۪ٹھ، یہِ اوس سون کُن پکان، أمِس کٔر مےٚ اچانک کال، احسان بھائی کَتَتھ ووتُکھ؟ یُتھُے أمۍ کوٚڑ نا پھٮ۪رنہٕ منٛز فون، سُہ پیوٚو ؤسِتھ، ہاں؟ تَتھ کیٛاہ گوٚو؟ ڈِسپٕلے۔ وۄنۍ آوُس بہٕ موبایل شاپَس پٮ۪ٹھ تہٕ ترٛاوُن اَتھ چھُ ترٛاوُن ڈِسپٕلے۔ نوٚو۔ 2500 واتہِ، ہاں؟ 2500۔ چوٗنا۔ نیکسٹ وٕچھو، نیکسٹ۔ تو گایز، فاینٔلی آے أسۍ کرٛاکری شاپَس پٮ۪ٹھ۔ مےٚ چھِ رَٹٕنۍ کیٹل اَکھ۔ یہِ کیٹل کٔر مےٚ پَسنٛد۔ تو ییٚتہِ چھِ اَسہِ سۭتۍ سَر، تۄہہِ کیٛاہ چھُو ناو؟ فیاض احمد۔ فیاض صٲب چھِ اَسہِ نِش۔ فیاض صٲب چھُ زبردست اَصٕل نفر۔ أمۍ کٔر اَسہِ کنسیشن، چھُنہٕ حظ؟ ریڈ کلر کیٛاہ سُہ چھُ؟ ژےٚ چھُنا ریڈ کلر بایِک؟ بایِک تہٕ چلو ٹھیٖک، تُل ریڈ۔ تو باقی مےٚ چھِ رَٹٕنۍ کیٹل اَکھ۔ کیٹل ہیٚژ مےٚ اَوَے، کیٛازِکہِ مےٚ آسہِ نا خانٛدر کَرُن 2، 3 ؤرۍ، 4 ؤرۍ، تَتہِ آسہِ نا ریٹ زیادٕ، تَتہِ آسہِ چیٖزَن ریٹ زیادٕ، تَوَے رَٹہٕ بہٕ آزَے کیٹل۔ آزَے تھاوو ہٮ۪تھ، سُچ چھُنا، بیٚیہِ تھاوٕ بہٕ واریاہ سِسٹَم أنِتھ، پرٛٮ۪تھ کینٛہہ، خانٛدٲری میٛٲنۍ گژھِ گژھُن آسان۔ ژٕ کٔرِن عٲش، ژٕ کٔرِن عٲش زِندگی منٛز، چھُنہٕ حظ؟ ژےٚ روٚٹُتھ اَمی موٗجوٗب، ژےٚ دوٚپُتھ یارٕ آز چھِ سُچ، پَگاہ یُس ژےٚ خانٛدر تَمہِ وِزِ گژھِ درٛوٚگ۔ بِلکُل صحیح، پَگاہ ییٚلہِ مےٚ خانٛدر کَرٕ نا، آ، تِم آیٹم آز آیہِ أنِتھ۔ بِلکُل۔ گژھِ پَگاہ آسان، ہا۔ وٕنکیٚنَس آے اَسہِ بِریانی کھیٚنۍ، بہٕ تہِ احسان بھائی۔ ییٚتہِ چھا لایٹٕے؟ ییٚتہِ چھِنہ لایٹٕے۔ أسۍ کھسہِ دوٚیمِس پورَس۔ او بھائی۔ بَسا؟ بیٚیہِ سُچ چھِ کَتہِ؟ ییٚتہِ چھِ بِریانی چھِ الگٕے مَزٕ۔ وٕنکیٚنَس گوٚو نا تھوڑا اَنہِ گوٚٹ۔ گۄڈٕنٮ۪تھ چھَلو اَتھٕ۔ بہٕ چھُس اَتھٕ سۭتۍ کھٮ۪وان آلویز۔ بیٛاکھ اَتھٕ تہِ چھَلُن۔ اَتھٕ گژھن ہمیشہ دۄنوَے تھاوٕنۍ چھٔلِتھ۔ چلو بھائی، وال کُرسی۔ یَتَتھ کھٮ۪مو یَتَتھ۔ بیٹھو، بیٹھو۔ تو فائنلی گائز، ہماری بریانی آ چکی ہے۔ بھائی نے ہمارے لیے بریانی لائی۔ اب ہم کھائیں گے بریانی۔ بھائی، اس میں کیا ڈالا آپ نے؟ یہ کیوں بلیا؟ اب ہم کھائیں گے بریانی۔ اَتھٕ سۭتۍ کھیٚزِ۔ اعوذ باللہ من الشیطان الرجیم۔ Chicken leg piece. Biryani مۄکلو اَسہِ کھٮ۪تھ، وۄنۍ نیرو أسۍ ییٚتہِ پٮ۪ٹھ گَرٕ۔ باقٕے اُمید چھُس کران تۄہہِ آسِوٕ آزُک ولاگ پسنٛد آمُت۔ اگر آزُک ولاگ پسنٛد آو نا، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چینل تہِ کٔرۍزیو سبسکرایب۔ تُہۍ ہیٚکِو وٕچھِتھ کھٮ۪مو کیٛاہ یَپٲرۍ۔ وٕچھ، مےٚ کھیوٚو تٔمی سان۔ طریٖقہٕ آیہِ۔ أڑجہِ چھِ ژےٚ، وٕچھ، أمۍ ژھٕنۍ اَکھ أڑِج تھٲومٕژ یَتھ منٛز۔ مےٚ چھُنہ کھیوٚمُت، أڑجہِ چھِ ییٚتی۔ أمۍ ژھٕنۍ منٛز چھِ اَکھ أڑِج تھٲومٕژ۔ ختم ہا ختم، یہِ چھُ بۄکھ نفر۔ اگر چینلہِ پٮ۪ٹھ نٔوۍ چھِو، چینل کٔرۍزیو سبسکرایب ضروٗر۔ اللہ حافظ، ٹیک کیئر، باے باے۔